کیٛازِ أمِس اِنسانَس وَنو، ژٕ کوٗتاہ بدبخت اِنسان چھُکھ، ژٕ چھُکھ دَپان دارِ دروازٕ کَرٕ بہٕ بنٛد، اَکھ عام اِنسان گژھِ نہٕ وٕچھُن کِہیٖنۍ تہِ نہٕ۔ مگر ژےٚ ما چھے پَتہ، یہِ خۄدا یُس یوٗتاہ بُزرگ چھُ، سُہ چھُ توتہِ وٕچھان۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، وبہ نستعین، انہ خیر الناصرین و معین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن خوش آمدید سٲنِس یَتھ بیسِکس پروگرامَس منٛز۔ یِتھ کٔنۍ زَن کَتھ ٲس چَلان استمناہَس مُتعلِق، استمناہَس پٮ۪ٹھ زٕ ٹاپِک بَنے، یَتھ منٛز اَسہِ گۄڈٕنِکِس ٹاپِکَس منٛز ووٚن کہِ استمنا کوتاہ گۄناہ چھِ، یا دوٚیمِس ٹاپِکَس منٛز ووٚن کہِ استمنا چھا ضروٗر، مطلب ہیٚکیٛاہ اِنسان کٔرِتھ استمنا کِنہٕ نہٕ، یہاں تک کہ یہِ ووٚن اَسہِ کہِ حرام چھُ، اَمہِ پَتہٕ ووٚن کہِ اَتھ کۭتیٛاہ گۄناہ چھِ۔ اَمہِ نِش بچنہٕ کہِ اِنسان کِتھ کٔنۍ ہیٚکہِ اَمہِ استمنا نِش دوٗر روٗزِتھ۔ وۄنۍ چھِ اَسہِ کینٛہہ تِم کامہِ یِم اَسہِ اَمہِ چیٖز نِش دوٗر رَٹَن۔ حقیٖقتاً یِم کامہِ چھِ، اگر أسۍ یِم کامہِ صحیح طور پر انجام دِمو، صحیح پٲٹھۍ یِم کامہِ انجام دِمو، أسۍ ہٮ۪کو اَمہِ کامہِ نِش دوٗر روٗزِتھ۔ ساروی کھۄتہٕ گۄڈٕنِچ کَتھ چھِ توبہٕ کَرُن۔ اگر أسۍ خۄدایَس کُن توبہٕ کَرو، گۄناہ کوٚر مےٚ، مےٚ کوٚر استمنا اَکہِ لَٹہِ، دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ، ژورِ لَٹہِ، پانٛژِ لَٹہِ تہِ کوٚر مےٚ استمنا، اَمہِ پَتَن تہِ اگر بہٕ خۄدایَس کُن توبہٕ کَرٕ، خۄدا چھُ غفور الرحیم، خۄدا چھُ بخشان۔ اگرچہِ خۄدا پانہٕ تہِ چھُ وَنان، ژٕ کر توبہٕ، ژےٚ کَرَے بہٕ توبہٕ قبوٗل۔ یِتھ کٔنۍ زَن رسول خۄدا صلی اللہ علیہ وآلہ وسلم سُنٛد حدیث تہِ چھُ اَسہِ نِش، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، اگر ژٕ خبر کۭتیٛاہ گۄناہ تہِ کَرَکھ، تِمو گۄناہو پَتہٕ ژٕ خۄدایَس کُن واپس یِکھ، توبہٕ کَرَکھ خۄداے سُنٛد، خۄدا چھُ چون توبہٕ قبوٗل کَران۔ دوٚیِم چیٖز یُس اَسہِ نِش چھُ، سُہ چھُ خانٛدر، ازدواج کَرُن، خانٛدر کَرُن۔ اگر اکھ اِنسان خانٛدر کَرِ، وجہ چھُ یِہوٚے آسان، أمِس چھِ اِنسانَس پَنٕنۍ شہوات دوٗر کَرنہِ۔ اگر اِنسان خانٛدر کَرِ، حلال طریٖقَس منٛز گژھن أمۍ سٕنٛز شہوات دوٗر۔ یُتھُے حلال طریٖقَس منٛز شہوات دوٗر گژھن، أمِس چھَنہٕ مجبوٗری پَتہٕ حرام طریٖقَس منٛز یِم چیٖز انجام دِنٕکۍ کِہیٖنۍ تہِ نہٕ۔ ترٛیٚیِم چیٖز یُس اَسہِ نِش چھُ، سُہ چھُ روزٕ تھاوُن۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ فرماوان، اے جوان، خانٛدر کر، اگر نہٕ خانٛدر ہٮ۪ککھ کٔرِتھ کِہیٖنۍ، زیادٕ کھۄتہٕ زیادٕ در روزٕ۔ کیٛازِ در روزٕ؟ یِم روزٕ چھِ سُہ چیٖز، یہِ چھُے ژےٚ رٹان پتھ یِمو حرام کامیو نِش، یہِ چھُے ژےٚ پتھ تھاوان یِمو حرام کامیو نِش۔ ژوٗرِم چیٖز چھُ اَسہِ نِش خۄدا یاد کرُن۔ دپان چھِ، اگر ژٕ خۄدا یاد کرہن، خۄدا یاد کرنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ ژےٚ چھُے روزان یاد، خۄدا ہا چھُ، خۄدا ہا چھُ وٕچھان، پرٛٮ۪تھ جایہِ ہا چھُ وٕچھان۔ یِتھ کٔنۍ سورہ علقس منٛز خۄداوند کریم فرماوان چھُ، ژٕ یتھ جایہِ تہِ گژھکھ، بہٕ چھُسے ژےٚ نگاہ کٔرِتھ۔ ژٕ یتھ جایہِ تہِ روزکھ، بہٕ چھُسے ژےٚ نگاہ کٔرِتھ، بہٕ چھُسے ژےٚ وٕچھان۔ انسان چھُ دپان، وۄنۍ تھاوٕ بہٕ دارِ دروازٕ بنٛد، کٕہٕنۍ گژھِ نہٕ وٕچھُن۔ کیٛازِ؟ أمِس انسانس ونو، ژٕ کوٗتاہ بدبخت انسان چھُکھ، ژٕ چھُکھ دپان دارِ دروازٕ کرٕ بہٕ بنٛد، اکھ عام انسان گژھِ نہٕ وٕچھُن کِہیٖنۍ تہِ نہٕ۔ مگر ژےٚ ما چھے پتہ، یہِ خۄدا یُس یوٗتاہ بُزرگ چھُ، سُہ چھُ توتہِ وٕچھان۔ أکِس عام انسانس نِش چھے ژےٚ گژھان شرمندگی، منٛدچھان چھُکھ اگر اکھ عام انسان وٕچھی۔ تہٕ سُہ خۄدا یُس یوٗتاہ بُزرگ اعلیٰ چھُ، تٔمِس نِش چھے نہٕ شرمندگی گژھان کِہیٖنۍ تہِ نہٕ۔ سُہ چھُکھ دپان، وٕچھتن، سُہ کیٛاہ کرِ، ہاں؟ گوٚو، ژوٗرِم چیٖز یُس انسانس نِش چھُ، سُہ چھُ خۄدا یاد تھاوُن، خۄدا یاد کرُن کہِ خۄدا چھُ پرٛٮ۪تھ جایہِ اَسہِ حٲضِر تہٕ نٲظِر۔ اگر یہِ چیٖز انسانس یاد روزِ، محال چھُ کہِ انسان دِ گۄناہ انجام۔ پوٗنٛژِم چیٖز، موت یاد تھاوُن۔ انسانس چھُ یہِ چیٖز یاد تھاوُن، مےٚ چھُ مرُن۔ مثال کے طور پر، اگر بہٕ وٕنکیٚنس استمنا کران چھُس، وٕنکیٚنس یہِ گۄناہ کران چھُس، بہٕ زن موٗدُس یِہوٚے کران کران، اَمی ساتہٕ زن موٗدُس بہٕ۔ موت ما چھُ ؤنِتھ یِوان؟ موت ما وَنہِ گۄڈٕ چِراغ صٲبس، چِراغ صٲبا، اَتہِ آ صُبحس روٗزِ تیار، صُبحس یِمے بہٕ تہٕ بہٕ نِمتھ۔ نہ، موت چھُنہٕ یہِ چیٖز وَنن وول، بلکہِ سُہ چھُ کُنہِ تہِ ساتہٕ یِوان، موت چھُ اچانک یِوان۔ گوٚو، اگر انسان مثلاً یِہوٚے حرام کٲم کران اوس، اَمے حرام کامہِ وِزِ آو موت، اَمہِ پتہٕ کیٛاہ بنہِ؟ ہاں، ہم گژھن أمۍ سٕنٛدۍ راز فاش، ہم گژھِ حرام کٲم ہٮ۪تھ سیوٚدُے یورٕ گژھِ یہِ جہنمس۔ أمِس چھَنہٕ پتہٕ پرٛژھنٕچ تہِ تَتہِ ضروٗرت، چِراغ صٲبا، ژےٚ کیٛاہ ناو چھُے، ژےٚ کٕم کارِ کَرٮ۪تھ؟ نہ، أمِس چھَنہٕ یہِ کٲم تہِ پرٛژھنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ گوٚو، اکھ چیٖز چھُ ضروٗری یہِ تہِ کہِ اِنسانَس اگر موت یاد روزِ، اِنسان دی نہٕ حرام کٲم انجام کِہیٖنۍ تہِ۔ اَمہِ پَتُک چیٖز، پشیمٲنی، یۄس اِنسانَس پرٛٮ۪تھ کانٛہہ حرام کٲم کرنہٕ پتہٕ، ییٚلہِ تہِ کانٛہہ اِنسان اکھ حرام کٲم کران چھُ، یہِ چھُ پشیمان گژھان، اے بٔلۍ کریم، مےٚ کیٛازِ کٔر یہِ کٲم، مےٚ پزِ ہے نہٕ یہِ کٲم کرٕنۍ کِہیٖنۍ تہِ نہٕ۔ مگر کٲم چھِ آسان انجام دِژمٕژ۔ اَمہِ پتہٕ یُتھُے گٲنٛٹہٕ، 2 گٲنٛٹہٕ، 3 گٲنٛٹہٕ، 4 گٲنٛٹہٕ گژھان چھِ، یہِ پشیمٲنی چھِ أمِس گژھان مٔشتھٕے۔ توے چھِ یہِ وَنان، یہِ پشیمٲنی تھاو یاد اَمہِ برونٛٹھ کہِ ژٕ کرکھ بیٛاکھ اکھ گۄناہ۔ سٔتِم چیٖز چھِ استمناہٕکۍ نۄقصانات بوزان، یِم اَسہِ پٔتمِس پروگرامَس منٛز ؤنۍ کہِ اَتھ کۭتیٛاہ نۄقصانات چھِ۔ اَمِکۍ یِم چیٖز تھاوٕنۍ یاد، اگر بہٕ یہِ کٲم کَرٕ، مےٚ کیٛاہ گژھِ اَمہِ سۭتۍ، مےٚ کۄس کۄس پرابلم گژھِ اَمہِ سۭتۍ، مےٚ کۄس مُصیٖبت یِن اَمہِ سۭتۍ پیش۔ اگر اِنسان یِم چیٖز یاد تھاوِ، یہِ تہِ چھُ واریاہ زیادٕ کٲفی کہِ اِنسان دِیہِ نہٕ استمنا دُبارٕ انجام کِہیٖنۍ تہِ نہٕ۔ اَمہِ پَتُک چیٖز، زیادٕ کھٮ۪ن کھٮ۪نہٕ نِش گژھِ پرہیز کَرُن۔ تہٕ یِتھ کٔنۍ پٔتمِس پروگرامَس منٛز تہِ اَسہِ ووٚن کہِ تِم چیٖز یِمَن تٲثیٖر گرم چھُ آسان، تِم کھٮ۪ن یِمَن تٲثیٖر گرم چھُ آسان، مثلاً جنک فوڈ وغیرہ، یِمَن نِش تہِ گژھِ اِنسان پرہیز کَرُن۔ نٔیِم چیٖز چھِ، اِنسان گژھِ زیادٕ تنگ لباس نِش کَرُن پرہیز۔ اگر اِنسان زیادٕ تنگ لباس لاگان چھُ، أمِس چھُ اعضان یِوان فشار۔ یہِ فشار چھُ کران أمِس منٛز شہوات پٲدٕ۔ اَمہِ موٗجوٗب چھُ زیادٕ تنگ لباس لاگنس منٛز تہِ أمِس ممنوع کہِ زیادٕ تنگ لباس مہ لاگ کِہیٖنۍ کہِ ژےٚ گژھی فشار، ژےٚ گژھی شہوات پٲدٕ۔ دٔہِم چیٖز چھِ ورزش کرٕنۍ۔ اگر اِنسان زیادٕ ورزش کرِ، یعنی جِم وغیرہ چھُ، جِم کرنہٕ پتہٕ چھُ اِنسان پانے سونٛچان، اگر بہٕ یِتھ کٔنۍ غلطی کرٕ، مےٚ یی کمزوری، بہٕ نہ ہٮ۪کہٕ نہٕ صُبحس جِم کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ گوٚو، جِم تہِ چھُ، یہِ ورزش تہِ چھُ اکھ چیٖز یُس أمِس اَمہِ چیٖز نِش پتھ رٹان چھُ۔ کٔہِم چیٖز چھُ، ییٖتِس کالس اِنسان تنہا آسان چھُ، کُنسٕے زٔنِس آسان چھُ، اتھ وقتس منٛز کر ذِکر یا تلاوت قرآن۔ کیازِ؟ ہمیشہِ چھُ اِنسان أتھۍ تنہٲیی منٛز یِم چیٖز شِکار گژھان۔ اَسہِ ووٚن پٔتمِس پروگرامس منٛز کہِ زیادٕ تنہا روزنہٕ سۭتۍ چھُ اِنسان اَمیُک شِکار گژھان۔ وۄنۍ اگر اِنسان قرآن یا ذِکرِ خۄدا پرِ، اتھ منٛز کرِ نہٕ یِژھ غلطی یہِ انجام کِہیٖنۍ، یہِ دی نہٕ یِژھ غلطی انجام کِہیٖنۍ تہِ نہٕ۔ کیازِ ییٚلہِ قرآن تہٕ ذِکر سۭتۍ آسہِ، تتھ جایہِ چھِنہٕ اتھ چیٖزس جاے آسان کِہیٖنۍ تہِ نہٕ۔ بٔہِم چیٖز چھُ پننِس بدنس، یعنی بِنا لباس، لباس ورٲے پننِس بدنس یا بیٚیہِ سٕنٛدِس بدنس، چاہے مرد ٲسۍتن یا زٔنۍ ٲسۍتن، تِہنٛدِس بدنس پٮ۪ٹھ نظر کرٕنۍ، امہِ نِش تہِ گژھِ یُن اجتناب کرنہٕ۔ ترٛوہِم چیٖز چھُ، دوس گژھِ سُہ بناوُن یُس صالح آسہِ، یُس اصل آسہِ، نیک آسہِ، نہ کہِ تِم دوس بناوکھ یِم حرام کامٮ۪ن منٛز پانہٕ آسن مُبتلا۔ ییٚلہِ ژور دوس، پانٛژھ دوس تِمے آسن یِم حرام کامٮ۪ن منٛز مُبتلا آسن، یہِ شیٚیِم تہِ چھُ پانے گژھان توٚکنُے۔ لہذا اِنسان گژھِ ہمیشہِ تِم دوس بناوُن یُس کیٛاہ آسہِ، پانہٕ تہِ آسہِ صالح تہٕ باقین تہِ بنایہِ صالح۔ یِم چھِ تِم چیٖز یِم اِنسانس، اگر یِمن چیٖزن کُن خیال تھایہِ، یِم چیٖز ذہنس منٛز تھایہِ، یِم چیٖز یاد تھاوِ، ووٚتھمُتٕے چھُنہٕ کہِ اِنسان کرِ استمنا کیٛاہ، کٕہٕنۍ تہِ حرام کٲم ہیٚکہِ نہٕ اِنسان انجام دِتھ کِہیٖنۍ تہِ نہٕ۔ انشاءاللہ اُمید کرو کہِ یِم 10 چیٖز، 12 چیٖز، 13، 14 چیٖز یِم اَسہِ تۄہہِ عزیٖزن ہٕنٛدِس خدمتس ؤنۍ، یِم آسن تۄہہِ عزیٖزن سمجھ آمٕتۍ۔ یِمن ترٛٮ۪ن ٹاپِکن مُتعلِق، استمناہس مُتعلِق، اگر تۄہہِ منٛز کانٛہہ کٲنٛسہِ سوال آسہِ، ییٚتھۍ ٹاپِکس کٔرۍزیو بۄنہٕ کَنہِ کومنٹ سیکشنس منٛز پنٕنۍ کومنٹ، پنُن سوال پرٛژھزیو، انشاءاللہ تتھ دِمو ضروٗری جواب۔ یا کانٛہہ چیٖز آسہِ یُس مےٚ یَلہٕ آسہِ ترٛوومُت، وننَے آسہِ وٕنہِ، تتھ مُتعلِق ٲسِو تُہۍ یژھان زانُن یتھ استمناہس مُتعلِق، تُہۍ کٔرۍزیو کومنٹن منٛز، انشاءاللہ نٔیِس پروگرامس منٛز کرو تتھ مُتعلِق کتھ۔ مِلو بیٚیہِ أکِس نٔیِس پروگرامس منٛز، تیٖتِس کالس تۄہہِ سارنٕے عزیٖزن خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن